فرض رسول اللہ صلی اللہ علیہ وسلم زکوٰۃ الفطر۔ اتھ روایتس اندر آو وننہٕ، فرض کوٚر رسول کریمن صلی اللہ علیہ وسلم زکوٰۃ الفطر۔ یِتھ پٲٹھۍ أسۍ مالس چھِ زکوٰۃ دِوان، صدقہ فطر گوٚو روزن ہُنٛد زکوٰۃ، صدقہ فطر گوٚو روزن ہُنٛد زکوٰۃ۔ اور یہِ چھُ اسلام کہِ معاشی نظامُک بہتریٖن ذٔریعہٕ، اسلام کہِ معاشی نظامُک بہتریٖن ذٔریعہٕ زکوٰۃ، صدقہ فطر، تاکہ عیٖز ہٕنٛدِس مُقدس دۄہس پٮ۪ٹھ گوٚژھ نہٕ کانٛہہ غریٖب، کانٛہہ محتاج، کانٛہہ بیمار، کانٛہہ مسکیٖن عیٖز ہٕنٛزو خوشیو نِش دوٗر روزُن۔ اگر تٔمِس تِژھ محتٲجی آسہِ، اگر تِژھ بیمٲری آسہِ، اگر تٔمِس تیُتھ کانٛہہ تکلیٖف آسہِ، اوے کوٚر صدقہ فطر مقرر حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم آنس وحشتنا في قبورنا۔ اللهم ارحمنا وارحم أحوالنا۔ اللهم اهدنا واهد أولادنا۔ اللهم اغفر لنا ولوالدينا۔ اللهم اغفر لنا ولوالدينا۔ رب ارحمهما كما ربياني صغيرا۔ رب ارحمهما كما ربياني صغيرا۔ اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا۔ اللهم إننا ضعفاء فقونا، وإننا أذلاء فأعزنا، وإننا فقراء فارزقنا۔ اللهم أنت الغني ونحن الفقراء۔ اللهم أنت الغني ونحن الفقراء۔ يا شافي الأمراض اشف أمراضنا۔ يا شافي الأمراض اشف أمراض الحاضرين الغائبين۔ اللهم انصر الإسلام والمسلمين۔ اللهم أعز الإسلام والمسلمين۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اللهم إنك عفو تحب العفو فاعف عنا۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وصحبه أجمعين. آمين يا رب العالمين. بے شمار حمد و ثنا، تعریف، تحمید، تقدیس، ماہِ رمضان کِس یتھ ژوٗرمِس جمعہس اندر، 1447 ہجریس اندر، مسلمان بیٚنہِ بٲے عزیز بزرگ مساجدن اندر، اللہ تعالیٰ سٕنٛدِس دربارس اندر پنٕنۍ دُنیٲیی حاجات، پنٕنۍ مشکلات ہٮ۪تھ، پننہِ پریشٲنی ہٮ۪تھ، عالمِ اسلام چہِ پریشٲنی ہٮ۪تھ حٲضِر آمٕتۍ از ہنا سُلی پہن رب العالمینس منگو، سُہ کرِ از سانٮ۪ن سارنٕے بیمارن شفا۔ از سوزِ سارنٕے بیمارن شفا، کُڑرٮ۪ن بیمارن، گرن ہٕنٛدٮ۪ن بیمارن، ہسپتال کٮ۪ن بیمارن۔ از کرِ سانٮ۪ن گۄنہن مغفرت۔ رٲضی تھایہِ اسہِ نِش ماہِ رمضانس، رٲضی روزِ اسہِ نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کرِ سانٮ۪ن گۄنہن مغفرت۔ أسۍ چھِ مغفرتٕکۍ دروازٕ یَلہٕ وٕچھِتھ از آمٕتۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ رب العالمین کٔرِن سانٮ۪ن مالٮ۪ن تہٕ ماجٮ۪ن مغفرت، سانٮ۪ن شفیقن کٔرِن مغفرت۔ یِم مسلمان بیٚنہِ بٲے لۄکٕٹۍ بٔڑۍ پرُس آسہِ ہن ژوٗرمِس جمعہس اندر، از یِم قبرن اندر، رب العالمین کٔرِنکھ جنت الفردوس عطا۔ آمین۔ أمۍ سٕے رب العالمینس کُن تعریف و تحمید، یہنٛدِ کُنرٕچ گوٲہی دِنہِ آیہِ بے شمار حضرات انبیاء کرام علیہم الصلوۃ والسلام، اور امہِ گوٲہی ہُنٛد تجدید کوٚر جناب رسول کریمن صلی اللہ علیہ وسلمن۔ اسہِ چھُ یی ایمان، أسۍ ہٮ۪کو نہٕ پنُن حاجت نِتھ رب العالمینس بغٲر بیٚیہِ کُنہِ دربارس اندر۔ تہِ چھُ خلاف قرآن مجید کِس عقیدس، تہِ چھُ خلاف تتھ، یہِ ہٮ۪تھ آو حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ یِتھ پٲٹھۍ بہٕ بار بار چھُس عرض کران، از تہِ کرٕ سورہ فرقان، آیت نمبر 68۔ گرِ وٕچھُن امیُک معنی، امیُک تفسیٖر، امیُک لفظی ترجمہٕ کم از کم۔ کیازِ بعضے پتہٕ یار دوس ونان سٲنۍ، ہے، تفسیٖر والیو لیوٚکھمُت، اوے چھُس بہٕ ونان لفظی ترجمے وٕچھِو کم از کم۔ سورہ فرقان، آیت نمبر 68، والذین لا یدعون مع اللہ الہا آخر۔ یِم لوٗکھ رب العالمینس بغٲر بیٚیہِ کٲنٛسہِ چھِنہٕ مانان پنُن معبوٗدِ برحق، اللہ تعالیٰ یِہٕنٛز نشاندہی کران۔ بیٚیہِ، ولا یقتلون النفس التی حرم اللہ الا بالحق۔ وارٕ سمجھزیو۔ بیٚیہِ چھِنہٕ کران قتلِ ناحق، یعنی کٲنٛسہِ چھِنہٕ ماران ناحق۔ گوٚو یُتھ جُرم کانٛہہ مارُن چھُ، تیُتھُے جُرم چھُ پنٕنۍ حاجات نِنۍ رب العالمینس بغٲر بیٚیہِ کُنہِ دربارس اندر۔ یِم آیہِ زٕ گۄناہ اتٮ۪ن، اکھ شرک باللہ، بیٚیہِ قتلِ ناحق۔ رب کرن بیان، ولا یزنون، بیٚیہِ چھِنہٕ بدکٲری ہٕنٛدۍ مرتکب سپدان۔ گوٚو ترٛیٚیِم جُرم آو یہِ اتٮ۪ن وننہٕ، ومن یفعل ذلک، ہرگاہ کانٛہہ یِمن ترٛٮ۪ن جُرمن ہُنٛد مرتکب سپدیو، یعنی شرک باللہ، قتلِ ناحق، بدکٲری، أکسٕے آیس اندر گٔنٛزرٲے رب العالمینن یِم ترٛٮ۪نوَے جُرم۔ ترٛٮ۪نوَے جُرم آیہِ أکسٕے آیس اندر گٔنٛزراونہٕ۔ بیٚیہِ وَنہٕ بہٕ سورہ فرقان، آیت نمبر 68۔ رب کرن بیان، تِمن میلہِ تمیُک سزا ضروٗر۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، بدکٲری چھُ گۄناہ، قتل کرُن چھُ گۄناہ، یِتھے پٲٹھۍ چھُ کٲنٛسہِ وَنُن، رب العالمینس بغٲر مےٚ دِ اولاد، تیُتھُے جُرم یہِ تہِ۔ مےٚ کر یٲری، مےٚ دِ شفا، کانٛہہ ہیٚکہِ نہٕ یہِ کٔرِتھ سوائے حضرت اللہ جل جلالہ۔ عرش والیا، آغازسٕے اندر چھِ منگان، واریاہ آسن ییٚتہِ تِم، یِم اولادو دادِ وُنِس تام رُکٲوِتھ چھِتھ ژےٚ۔ رب العالمینا، بے اولادن سوز اولاد۔ ربا، بے اولادن سوز اولاد۔ ربا، یِمن تمنا چھُ اولادِ نرینہ گوٚژھ آسُن، ربا، تِمن دِ اولادِ نرینہ۔ اکھ بچی اکھ مےٚ آمٕژ أکِس برادر سٕنٛز کۄلگامہِ پٮ۪ٹھٕ، چین اکھ اوٚنمُت تعمیٖر خٲطرٕ مسجدِ ہٕنٛدِ۔ عرش والیا، أمِس کر نیک حاجت روا، ییٚمہِ مقصد خٲطرٕ سُہ چین یور سوزُن، چون رضا حٲصِل کرنہٕ خٲطرٕ۔ ژٕے یوت چھُکھ سُہ مقصد پوٗرٕ کرن وول۔ عرش والیا، أمۍ سُنٛد رُت مقصد کر از جٲری، رُت مقصد کر أمۍ سُنٛد قبوٗل، دعا کر تہنٛدِ حق قبوٗل۔ بہٕ اوسُس عرض کران، بیٛاکھ آیہِ سورہ شورا، آیت نمبر 21، ام لہم شرکاء شرعوا لہم من الدین ما لم یأذن بہ اللہ۔ سورہ شورا، 21ہِم آیت۔ کیٛاہ حض یِمو لوٗکو چھا اللہ تعالیٰ سُنٛد دیٖن تقسیٖم کوٚرمُت؟ بٲرِش آسہِ ضروٗرت، فلٲنۍ جایہِ گژھو، نیٚچوٗ آسہِ ضروٗرت، فلٲنۍ جایہِ گژھو، اولاد آسہِ ضروٗرت، فلٲنۍ درگاہہِ پٮ۪ٹھ گژھو، فلٲنۍ قبرٕ وٲلِس نِش گژھو، فلٲنۍ جایہِ دٔچھ گنٛڈو۔ کیٛاہ حض لوٗکو چھا یہِ دیٖن تقسیٖم کوٚرمُت؟ ما لم یأذن بہ اللہ، ییٚمیُک نہٕ کانٛہہ اجازت دیُتمُت رب العالمیٖنن۔ رب العالمیٖنن نہٕ امیُک کانٛہہ اجازت دیُتمُت۔ وۄنۍ دپہِ کتھ حض، فلٲنے دپان بہٕ گوس، مےٚ گوٚو مسلہٕ حل، ولولا کلمۃ الفصل لقضی بینہم۔ ہرگاہ رب العالمیٖنن آسہِ ہے نہٕ جُرمن سزا دِنُک وقت مقرر کوٚرمُت، یِمن میلہِ ہے تیٚلہِ ییٚتی سزا۔ وَإِنَّ الظَّالِمِينَ لَهُمْ عَذَابٌ عَظِيمٌ۔ اور ظلم کرن والٮ۪ن آسہِ قیامت کہِ دۄہ بٔڑِس عذابس اندر مبتلا گژھُن۔ اسہِ سارنٕے بچٲیِن تمہِ نِش رب العالمین۔ اور بوٚڑ ظلم کیٛاہ گوٚو؟ اتٮ۪ن آو وننہٕ، وَإِنَّ الظَّالِمِينَ لَهُمْ عَذَابٌ أَلِيمٌ۔ ظٲلم، ظلم کرن وول۔ اور قرآنٕے ووٚن، إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ بوٚڑ ظلم گوٚو رب العالمینس مقابلہٕ کانٛہہ ند، کانٛہہ برابر، کانٛہہ شریک، کانٛہہ ہیوٗ ٹھہراوُن۔ حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ اوراد فتحی سی پٔرِو معنی، لَيْسَ لَهُ نِدٌّ وَلَا ضِدٌّ وَلَا شِبْهٌ وَلَا شَرِيكٌ۔ یور یِنہٕ والیو، مسلمان بایو، بیٚنیو، بزرگو، عزیزو، سمجھ زیو عقیدہ توحید کیٛاہ ہٮ۪تھ آو قرآن مجید، یتھ نزول قرآن کِس رٮ۪تس اندر کیٛاہ بوو انسانیتس، امتس حضرت رسول کریمن صلی اللہ علیہ وسلم۔ بیٚین لفظن اندر، امی کُنہِ رُک اثر یس برے جگر پیوٚو۔ أمِس فکرِ توٚر توحید۔ امی کُنہِ رُک اثر یس برے جگر پیوٚو، بہ یکسو از امیدے ما سوا گوٚو۔ گردن پھِرُن بیٚین دربارو نِش، یہِ زٲنِتھ کانٛہہ انہِ نہٕ امید بر سوائے حضرت اللہ۔ رۄبا، یِم سانہِ رٕژٕ امید، تِم ان از ژٕے کر قبول۔ سانہِ رٕژٕ امید کر قبول۔ بیٚیہِ خلیل اللہ ژےٚ چھُے نا یِوٲنی۔ حضرت ابراہیم علیہ السلام، خلیل اللہ ژےٚ چھُے نا یِوٲنی، ملٲیِک آیہِ ییٚلہِ تس آسمٲنی۔ نارس تراونہٕ وِزِ ییٚلہِ آیس اللہ تعالیٰ سٕنٛدۍ ملک، أسۍ ما کرو کینٛہہ مدد؟ زیوٗٹھ واقعہ۔ دوٚپنکھ، پانے آیوا کِنہٕ سوٗزِوٕ کٲنٛسہِ؟ أسۍ حظ آے پانے۔ نیٖرِو واپس، مےٚ چھَنہٕ تُہنٛدِ مددٕچ ضروٗرت تیٚلہِ کینٛہہ۔ ملٲیِک آیہِ ییٚلہِ تس آسمٲنی، مُبارک تس مٔنٛجِن ما کٲنٛسہِ یٲری، مُبارک تس مٔنٛجِن ما کٲنٛسہِ یٲری، تٔمِس گوٚو مہربان پانے سُہ بٲری۔ رۄبا، سٲنۍ نیک مقصد کر پوٗرٕ۔ رۄبا، سانٮ۪ن مُشکِلن کر آسان، سانہِ پریشٲنی کر دوٗر، عیال چہِ پریشٲنی دوٗر، روزگار چہِ پریشٲنی دوٗر، اولادن ہٕنٛز پریشٲنی دوٗر۔ آمین یا رب العالمین۔ مگر یہِ عقیدہ توحید سمجھنہٕ خٲطرٕ چھُ ضروٗری اتباع محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ زندگی کامیاب بناونُک راز چھُ مُضمر اطاعتس اندر حضرت رسول کریم سٕنٛدِس صلی اللہ علیہ وسلم۔ کیازِ سورہ احزاب ونان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ بوٗزمُت آسیو، مسٲیِل چھِ واریاہ، وقت چھُ کم آسان۔ ییٚلہِ ہجرتُک اجازت رب العالمیٖنن دیُت، اتی اوٚنُکھ بُلٲیِتھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یُس دۄہے اوس یِوان، ہتہٕ حظ آو ما اجازت، نیرو تیٚلہِ؟ نہ، وُنہِ آو نہٕ اجازت۔ پانے چھُنہٕ نیرُن، یوٚتَتھ تانۍ اجازت عرشہِ وول آگہٕ دی۔ پتہٕ ییٚلہِ اجازت آو، ابو بکر صدیق رضی اللہ تعالیٰ عنہن کوٚر عرض، کیٛاہ حظ، آو نا اجازت؟ فرمایس، ابو بکر، آو اجازت، کٔرِو تیٲری، نیرو۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہن دوٚپ، مےٚ حظ چھِ زٕ ووٗنٛٹنہِ مٔلۍ ہٮ۪ژمَژٕ، تِمنٕے چھَم یِمن دۄہن، یِمن رٮ۪تن پرورش کٔرمٕژ۔ أکِس حض گٔژھِو تُہۍ سوار، بیٚیِس گژھٕ بہٕ سوار۔ فرمووُس رسول کریم صلی اللہ علیہ وسلم، ابو بکر، تیٚلہِ گژھٕ بہٕ سوار تٔمِس اوٗنٹنہِ پٮ۪ٹھ، بہٕ دِمے تٔمۍ سُنٛد قۭمتھ۔ با غیرت رسول کریم صلی اللہ علیہ وسلم، رب العالمینس بغٲر نہٕ ذرا بر کٲنٛسہِ ہُنٛد مِنت ہٮ۪نہٕ وول۔ فرمایس، ابو بکر، نیرو وے، مگر مےٚ وَن تٔمِس اوٗنٹنہِ کوتاہ قۭمتھ۔ اور ابو بکر زار زار اور زار قطار رو پڑے۔ تٔمۍ ہیوٚت وَدُن، دوٚپُن، ہتہٕ حض، تُہۍ چھِو مےٚ وَنان بہٕ دِمہٕ قۭمتھ، مےٚ یہِ ہیٚژمٕژ اَمی خٲطرٕ، تُہنٛدِ خٲطرٕ، تُہۍ کیٛازِ دِیِو مےٚ قۭمتھ؟ یہِ مہ حض کٔرۍتو یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی رب العالمینس بغٲر نہٕ کٲنٛسہِ ہُنٛد مِنت ہٮ۪نہٕ وول حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اوے چھُ تِہُنٛد اسوہ حسنہ سانہِ خٲطرٕ نمونۂ عمل زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس اندر۔ بہرحال، بے شمار درود و سلام ٲسِن بر ذات اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن اولادن، اہل بیتن، ازواج مطہراتن، پاک باز صحابہ کبارن واتنٲیِن اللہ تعالیٰ امہِ درودُک حصہٕ۔ اور أسۍ نیرو دُنیا منٛز عقیدۂ توحید ہٮ۪تھ، بیٚیہِ آسہِ بار بار سانٮ۪ن زٮ۪وَن پٮ۪ٹھ درود بر ذات اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم۔ پٔتِم کتھ، انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ پٔتِم کتھ، انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ یہِ گژھِ ایمان وٲلِس آسُن مضبوٗط ایمان زِ عقیدۂ توحید ہٮ۪تھ گوٚژھُس نیرُن، درود پرن پرن گوٚژھُس نیرُن بر ذات اقدس حضرت رسول اللہ۔ جذباتن چھُم نہٕ کنٹرول گژھان۔ امی خاندانُک چشم چراغ، میون 40 ؤرین ہُنٛد بُزرگ سٲتھی اکھ، مولانا محمد عبداللہ طاری علیہ الرحمہ۔ مولانا محمد عبداللہ طاری علیہ الرحمہ، أمِس اوس مولانا انور بُڈِبب، یِہوٚے گُزریو پٔتمہِ آتھوارِ دۄہ، قریب قریب 90 ؤری ہیوٚر عمر ہٮ۪تھ درٛاو ییٚتہِ دُنیا منٛز۔ واریاہ خدمت چھن کٔرمٕژ۔ یہِ اوس جید علماء کرامن اندر، ریاست کٮ۪ن بڑٮ۪ن عٲلمن اندر تعلیٖمہِ ہُنٛد سکالر اوس یہِ، بوٚڑ بارٕ عظیٖم سکالر، اور کتاب و سنت کِس دعوتس چھن زبردست خدمت کٔرمٕژ۔ واریاہ یادگار چیٖز چھن ترٛٲومٕتۍ پتھ کُن، یِم أمۍ قٲیِم کٔرۍ پننہِ زندگی اندر۔ مےٚ روٗد نہٕ جذباتن کنٹرول امہِ موٗجوٗب وٕنکٮ۪ن۔ راتھ اوس کٔمۍ تام ترٛوومُت أمۍ سٕنٛز پریس کانفرنس ویڈیوہس پٮ۪ٹھ۔ مےٚ وُچھ، مےٚ گوٚو سخ تکلیف تمہِ سۭتۍ واریاہس کالس۔ مےٚ پیوٚو پتہٕ آرام کرُن۔ رب العالمین کٔرنس کروٹھ کروٹھ جنت الفردوس عطا۔ اعلیٰ علیینس اندر کٔرنس جاے، جنت کٮ۪ن تھدٮ۪ن مقامن اندر کٔرنس جاے۔ آمین یا رب العالمین۔ حمد و ثنا تہٕ درود پتہٕ، معزز سامعین کرام، آیت چھِ سۄے یۄس پٔتمہِ جمعہ مےٚ عنوان بنوو خطبہٕ، شہر رمضان الذی انزل فیہ القرآن ہدی للناس وبینات من الہدی۔ ماہ رمضان، قرآن مجیدُک سالگرہ، ییٚتھۍ رٮ۪تس اندر، یہِ ماہ رمضانس اندر قرآن مجید نٲزِل گوٚمُت، گۄڈٕ عرش مجید پٮ۪ٹھٕ آسمان اولس تام، پتہٕ ضرورت مطابق بر ذات اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ بہٕ تۄہہِ بار بار چھُس عرض کران، انسٲنی زندگی ہُنٛد کیٹلاگ، انسٲنی زندگی ہُنٛد کیٹلاگ۔ مگر یہِ کیٹلاگ سمجھاونُک گژھِ کانٛہہ معلم آسُن۔ أسۍ اَنو مشیٖنری مٔلۍ، اَمہِ پتہٕ پرو اَمیُک کیٹلاگ، انسٲنی زندگی ہُنٛد کیٹلاگ قرآن مجید، مگر اَسہِ یی نہٕ سمجھ، یوٚتَتھ تام نہٕ اَمیُک کانٛہہ ماہر انجینئر اَسہِ یہِ سمجھاون وول چھُ آسان۔ قرآن قرآن مجید، لائحہ عمل، دستور العمل، مگر امیُک معلم حقیقی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نٔے نٔے ایجادات یِم وُنہِ دُنیاہس اندر منظر عامس پٮ۪ٹھ یِوان، یِم قیامتس تام یِن، تِمن سارنٕے ہُنٛد علم چھُ قرآن مجید کٮ۪ن آیاتن اندر پوشیدٕ۔ اوے ووٚن علامہ اقبال رحمۃ اللہ علیہ، دوٚپُن، فاش گویم آنکہ در دل مضمر است، فاش گویم آنکہ در دل مضمر است، این کتاب نیست چیز دیگر است۔ فاش گویم آنکہ در دل مضمر است، این کتاب نیست چیز دیگر است۔ البتہ یِمو یہِ سمجھ، قرون اولیٰ کیو مسلمانو، صحابہ کبارو رضوان اللہ تعالیٰ علیہم اجمعین، تِم گٔے کامیاب یتھ دُنیاہس اندر، تِم چھِ کامیاب آخرتس اندر۔ از تہِ ییٚلہِ أسۍ پرن وٲلۍ، بوزن وٲلۍ، علماء، مدرسین، طالب علم، ییٚلہِ یہِ قرآن مجید سمجھنٕچ کوٗشش کرو، یِتھ پٲٹھۍ یہِ سمجھ قرون اولیٰ کیو مسلمانو، تیٚلہِ چھِ گارنٹی اللہ تعالیٰ کرِ سون یہِ دُنیا تہِ بہتر، آخرت تہِ بہتر، انشاءاللہ۔ خواتینن اندر، قرون اولیٰ ہسٕے اندر، صحابو پتہٕ تابعینن، تبع تابعینن اندر خاتوٗنہ اکھ ٲسمٕژ، رابعہ بصری رحمۃ اللہ علیہا۔ رابعہ بصری، بصرٕچ روزن واجِنۍ رابعہ ناوٕچ خاتوٗن اکھ، دپان شعوٗری زندگی پٮ۪ٹھٕ، یعنی 10 ؤری زندگی پٮ۪ٹھٕ مرنس تام چھُنہٕ أمۍ کانٛہہ کلام سُہ کوٚرمُت یُس نہٕ آسہِ ہے قرآن مجیدُک آیہِ، یُس نہٕ آسہِ ہے قرآن مجیدُک آیہِ۔ انشاءاللہ مستقبل قریبس اندر پرو سُہ سورُے خطبہٕ۔ أمِس وناو کوٚت گژھکھ؟ یہِ ٲس اتھ تہِ ونان تیُتھ جواب، یہِ اوس آسان قرآن مجیدُک آیہِ۔ أمِس دپہاو کینٛہہ کھیوتھا؟ یہِ اوس ونان تیُتھ جواب، یہِ اوس آسان قرآن مجیدُک آیہِ۔ اور اندِ گُزرنہٕ پتہٕ ووٚن اندیو بچو، أمۍ نسا چھُنہٕ زندگی اندر کانٛہہ کلام سُہ کوٚرمُت، یہِ نہٕ آسہِ ہے قرآن مجیدُک آیہِ۔ حتیٰ کہ أمِس اگر پرٛژھاو، بچس کیٛاہ چھُے ناو؟ یہِ ٲس کینٛہہ نتہٕ کینٛہہ ونان تیُتھ آیہِ، ییٚمہِ سۭتۍ ننان اوس اندِس بچس کیٛاہ چھُ ناو۔ ہرگاہ أمِس پرٛژھاو، خاندان چون کیٛاہ؟ یہِ ٲس ونان تیُتھ آیہِ کریم، یُس آسان اوس قرآن مجیدُک آیہِ۔ میانہِ عرض کرنُک مقصد، یعنی قرآن مجیدُک سال گرہ، یہِ ماہ رمضان، شاید از 23 تٲریٖخ، 23 تٲریٖخ، مٲنۍتو 23 دۄہ مۄکلے یہِ سانہِ زندگی ہٕنٛدۍ۔ یِم میٲنۍ عزیز دوست ٲسِتھ سٲری سۭتۍ انتظار چھِ کران، رب العالمین ہایہِ اسہِ عید الفطر انشاءاللہ، بیٚیہِ دی ماہ رمضانُک رٕژ موزوٗرۍ، سانہِ غلطی کرِ صرف نظر۔ اسہِ آسن نہٕ تجمژٕ روزٕ تھاونہِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ رب العالمین سُنٛد مقصد و مُدعا آسہِ۔ اسہِ آسن نہٕ تٔگمٕتۍ صدقات و خیرات تمہِ اندازٕ دِنۍ، نماز تمہِ اندازٕ پرٕنۍ، یہِ مقصد و مُدعا آسہِ، مگر رب چھُ غفور الرحیم۔ سُہ کرِ سانہِ غلطی صرف نظر اور اسہِ نِش تھایہِ رٲضی قرآن مجیدس، ماہ رمضانس، مگر بیٚیہِ طرفہٕ چھُ غور کرُن۔ میانیو عزیز نوجوانو، سانہِ زندگی ہُنٛد رٮ۪تھ مۄکلیو، مۄکلنس تیار۔ اکھ رٮ۪تھ مۄکلیو سانہِ زندگی ہُنٛد۔ اما اسہِ کیٛاہ لوٚب امہِ منٛزٕ سبق؟ عیٖز ہُنٛد انتظار گوٚو پوٚز، مگر اصل مقصد چھُ اسہِ کیٛاہ لوٚب؟ کۭژاہ کوٗشش کٔر؟ شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ سراسر ہدایت تمام انسانیت خٲطرٕ، تمام انسانیت خٲطرٕ، نہ کہ مسلمانن خٲطرٕ۔ بدقسمتی چھِ، یتھ مُلکس اندر تہِ بیٚین جاین اندر تہِ چھِ کینٛہہ سیاست دان فرسوٗدٕ ذہنٕکۍ، یِم قرآنِ مجیدس تنقیٖدُک نشانہٕ بناوان، یِمن قرآنِ مجید دۄن أچھن چھُنہٕ پسند۔ ضروٗر دِیَکھ سزا رب العالمین، یتھ دُنیاہس اندر تہِ، آخرتُک جہنم چھُکھ، واصلِ جہنم چھُکھ گژھُن۔ یِم قرآنِ مجیدس تنقیٖد کرن یا اسلام دشمنی پٮ۪ٹھ برونٛٹھ برونٛٹھ آسن، تِمن چھُ یتھ دُنیاہس اندر تہِ سزا لبُن، آخرتس اندر تہِ انشاءاللہ۔ مگر أسۍ کرو یی اُمید، رب العالمین کٔرِن انسانیتس ہدایت۔ اور یتھ ماہِ رمضانس اندر اختتامس پٮ۪ٹھ زٕ خوشی آسن مسلمانس۔ اکھ گوٚو اللہ تعالیٰ سُنٛد رضا، یہِ گوٚو قیامت کہِ دۄہ انشاءاللہ۔ بیٚیہِ گوٚو ییٚتہِ بدلہٕ پتہٕ عید الفطر انشاءاللہ۔ مگر امہِ برونٛٹھ چھِ کینٛہہ تقاضہٕ ماہِ رمضان کہِ حوالہٕ، یِتھ پٲٹھۍ مےٚ گۄڈَے عرض کوٚر زِ مسٲیل واریاہ، وقت کم۔ ترمذی شریفس اندر حدیث مبارک، حضرت عمرو بن شعیب رضی اللہ تعالیٰ عنہ روایت کران، عن ابیہ، پننِس مٲلِس نِش۔ مےٚ ہسا بوٗز پننِس مٲلِس نِش، عن جدہ، تٔمۍ بوٗز پننِس مٲلِس نِش، پننِس بٕڈِببس نِش۔ حضرت عمرو بن شعیب رضی اللہ تعالیٰ عنہ کران روایت، امہِ پتہٕ فرماوان، ان النبی صلی اللہ علیہ وسلم بعث منادیا فی فجاج مکہ۔ اوٚن شخص اکھ منٲدی کرنہٕ خٲطرٕ حضرت رسول کریمن صلی اللہ علیہ وسلمن مکہ کٮ۪ن گلی کوچن اندر دِسا منٲدی، اعلان کر۔ کیٛاہ کر اعلان؟ الا ان صدقۃ الفطر واجبۃ علی کل مسلم۔ نیر کر اعلان۔ ہے، صدقہ فطر چھُ واجب، آو اتٮ۪ن وننہٕ۔ فرضس قریب، صدقہ فطر چھُ واجب علی کل مسلم، پرٛٮ۪تھ مسلمانس، ذکر، مرد، حر، آزادس، او عبد، یا غلامس، صغیر او کبیر، لۄکٹٮ۪ن تہٕ بڑٮ۪ن۔ صدقہ فطر کوٚر واجب امہِ حدیث کہِ الفاظ سۭتۍ حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ بخاری چ روایت، ان رسول اللہ صلی اللہ علیہ وسلم، بیاکھ روایت، اتھ منٛز روایت، فرض رسول اللہ صلی اللہ علیہ وسلم زکوٰۃ الفطر۔ اتھ روایتس اندر آو وننہٕ، فرض کوٚر رسول کریمن صلی اللہ علیہ وسلم زکوٰۃ الفطر۔ یِتھ پٲٹھۍ أسۍ مالس چھِ زکوٰۃ دِوان، صدقہ فطر گوٚو روزن ہُنٛد زکوٰۃ، صدقہ فطر گوٚو روزن ہُنٛد زکوٰۃ۔ اور یہِ چھُ اسلام کہِ معاشی نظامُک بہتریٖن ذٔریعہٕ، اسلام کہِ معاشی نظامُک بہتریٖن ذٔریعہٕ زکوٰۃ، صدقہ فطر، تاکہ عیٖز ہٕنٛدِس مُقدس دۄہس پٮ۪ٹھ گوٚژھ نہٕ کانٛہہ غریٖب، کانٛہہ محتاج، کانٛہہ بیمار، کانٛہہ مسکیٖن عیٖز ہٕنٛزو خوشیو نِش دوٗر روزُن۔ اگر تٔمِس تِژھ محتٲجی آسہِ، اگر تِژھ بیمٲری آسہِ، اگر تٔمِس تیُتھ کانٛہہ تکلیٖف آسہِ، اوے کوٚر صدقہ فطر مقرر حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ ابو داؤدٕچ بیاکھ روایت، عن ابن عباس رضی اللہ تعالیٰ عنہ قال فرض رسول اللہ صلی اللہ علیہ وسلم زکوٰۃ الفطر طہرۃ للصائم من اللغو وطعمۃ للمساکین۔ اَمِکۍ فوائد کیٛاہ چھِ؟ فلسفہٕ کیٛاہ چھُ صدقہ فطرُک؟ اکھ، یِم روزٕ دارس لۄکچہِ مۄکچہِ غلطی آسن گٔمژٕ، زیٚیہِ گوس غلط، بیٚیہِ کینٛہہ غلط گوس، لۄکچہِ مۄکچہِ غلطی، تِمن چھُ سُہ اَمہِ صدقہ فطرٕ سۭتۍ مرہم کران رب العالمین۔ بیٚیہِ چھُ یہِ غریٖبن مسکیٖنن ہٕنٛدِ خٲطرٕ، غریٖبن مسکیٖنن ہٕنٛدِ خٲطرٕ ذٔریعہٕ اکھ بنان، اسلام کہِ معاشی نظامُک اکھ حصہٕ اکھ۔ اعلاناً چھُس بہٕ ونان، زٲنِتھ مٲنِتھ چھُس بہٕ ونان، میون اکھ قریب تریٖن عزیٖز، قریب تریٖن عزیٖز، نیٚچوِس برابر، أکِس برادر سُنٛد، یارِ پوریُک روزن وول، عبدالرقیب ملک، پانٛژو شیٚیو ؤرِیو پٮ۪ٹھ أکِس کٔڑرِس تکلیٖفس اندر۔ لچھن ہٕنٛز چھنہٕ کتھٕے، کرور ہیوٚر وٕچھِو تُہۍ، پراپرٹی تہِ کٕنِکھ، پراپرٹی کٕنِکھ، سخت محتاج تہٕ مسکیٖن۔ رب العالمین کٔرنس شفایہِ کامل، شفایہِ عاجل کٔرنس اللہ تعالیٰ۔ بیٚیہِ دیٖندار نوجوان، سانٮ۪ن اجتماعن ہُنٛد اوس رونق آسان، یِہوٚے چھُ أکِس کٔڑرِس تکلیٖفس اندر زبردست مستحق۔ یِمن ہُنٛد ٲسۍزیو خیال تھاوان، یِم أنٛدۍ پٔکۍ آسلیو، دوٗرِ آسلیو، رِشتس اندر آسلیو، ہمسایگی آسلیو، ییٚلہِ نہٕ نظر پیٚیِو، دوٗر نظر دِیِو، مگر یِم چھِو محتاج اَمِکۍ آسان، یِم چھِو مستحق اَمِکۍ آسان، یِمن کٔرۍزیو مدد۔ ادٕ رچھِ اللہ تعالیٰ اَسہِ یِمو کٔڑریو بیماریو نِش۔ عرشہٕ والیا، اَسہِ رٔچھزِ یِمو تکلیٖفو نِش۔ سون عیال رٔچھزٮ۪ن، سٲنۍ یار دوس رچھُکھ، سٲنۍ ہمساے رچھُکھ، سٲنۍ رشتہٕ دار رچھُکھ، سٲری مسلمان رچھُکھ، انسانیت رچھُن۔ رۄبا، یِمن بیمارن کر شفا۔ صدقے فطرٕچ بڑٕ اہمیت۔ اور یِمن دۄہن اندر امِچ زیادٕ اہمیت، ثوابس گژھِ ہُرٮ۪ر۔ نصاب چھُنہٕ امیُک۔ یِتھ پٲٹھۍ زکاتس چھُ نصاب، ییٚلہِ 7.5 تولہٕ سۄن آسی، تیٚلی واتی تتھ زکات، اگر 7 ٲسی، کینٛہہ واتی نہٕ۔ ییٚلہِ 52 تولہٕ چٲنٛدۍ آسی، ییٚلہِ یا ییٖژ رقم آسی، امہِ کھۄتہٕ کم آسی، تیٚلہِ واتی نہٕ زکات۔ مگر صدقے فطرس چھُنہٕ کانٛہہ نصاب۔ امیُک نصاب کیٛاہ چھُ؟ ییٚمِس اکہِ دُہُک خوراک گرِ موٗجوٗد، سُہ تہِ ہیٚکہِ پنُن صدقے فطر ادا کٔرِتھ۔ اکہِ دُہُک خوراک۔ انشاءاللہ أزکِس زمانس اندر چھُنہٕ مُسلمانن منٛز تقریباً نظرِ گژھان یُتھ کانٛہہ۔ بہرحال، امہِ پتہٕ تہِ چھِ تِم حقدار، تِم چھِ محتاج، تِمن دِمو صدقے فطر۔ مگر اگر گرِ آسٮ۪س اکہِ دُہُک، أمِس تہِ چھُ امہِ منٛزٕ صدقے فطر کرنُک حکم کوٚرمُت رسول کریمن صلی اللہ علیہ وآلہ وسلمن۔ کیازِ ارشاد نبوت چھُ صلی اللہ علیہ وسلم، صدقے فطر کہِ برکت سۭتۍ چھُ اللہ تعالیٰ سانٮ۪ن گۄنہن کران مغفرت۔ رمضان چھُ، ژوٗرِم جمعہ چھُ، اوے چھُ زیادٕ از دعاہن ہٕنٛز ضروٗرت۔ رب العالمین کٔرِن اَسہِ تہِ مغفرت۔ شیخ عبدالقادر جیلانی رحمت اللہ علیہ، مےٚ گژھِ معاف کرُن، اڑٮ۪ن مُسلمانن چھُ یاد پٮ۪وان سُہ 11مہِ ربیع الثانی، ؤریس نہٕ کینٛہہ، مگر ییٚتہِ چھِو تُہۍ بوزان اکثر جمعہن اندر الحمدللہ تمام بزرگان دینن، اولیاء کاملینن ہٕنٛدۍ ارشادات۔ شیخ عبدالقادر جیلانی رحمت اللہ علیہ فرماوان، صدقۃ الفطر للصیام کسجدۃ السہو للصلاۃ۔ بنیۃ الطالبینس اندر۔ امیُک معنی گوٚو، اگر اسہِ نمازِ منٛز غلطی گژھِ، أسۍ چھِ سجدے سہو دِوان۔ شیخ جیلانی فرماوان، یِتھے پٲٹھۍ اگر روزن منٛز غلطی آسہِ گٔمٕژ، تمیُک سہو گوٚو ادا کرُن صدقے فطر ادا کرنہٕ سۭتۍ۔ صدقے فطر سۭتۍ چھُ تِمن غلطین معاف کران رب العالمین۔ متفق علیہ روایت، بخاری مسلم کہِ حوالہٕ، جناب عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران بیان، فرض رسول اللہ صلی اللہ علیہ وسلم صدقۃ الفطر من رمضان صاعا من تمر او صاعا من شعیر۔ فرض ہسا کوٚر رسول کریمن صلی اللہ علیہ وسلم 1 صاع۔ مےٚ چھُ واریاہ لٹہِ یتھ وضاحت کٔرمٕژ، مگر ٲدی اوسُم اکھ عزیز ونان، مےٚ کوٚر تٔمِس پتہٕ تیزٕے پہن، تیز ووٚنمس نہٕ، مگر رژھِ ہنا ووٚنمس، مےٚ اوس یوٗت کال گوٚوُے ژےٚ بوزان، بیٚیہِ چھُکھ ژٕ سۄے کتھ ونان۔ صدقے فطر ہٮ۪کو نہٕ آز دِتھ، راتھ دِتھ، اوترٕ دِتھ، کم از کم عیٖز برونٛٹھ دۄہ یا زٕ دۄہ۔ اگرچہ امیُک حکم چھُ ژٔنٛدٕر وٕچھِتھ، مگر امہِ ساتہٕ کوٚت دِمو پتہٕ راتھ کیُتھ؟ دوٗر آسہِ سوزُن، ہمسایس آسہِ دیُن۔ اوے چھُ صحابہ کبار فرماوان رضوان اللہ تعالیٰ علیہم اجمعین، عیٖز برونٛٹھ دۄہ یا زٕ دۄہ ہٮ۪کو یہِ دِتھ۔ صاع کیٛاہ گوٚو؟ یہِ چھُ مینن بانہٕ اوسمُت، یتھ کٔشیٖرِ اندر ٲسۍ ونان لۄنٛگُن۔ یا بازرن تہٕ گامن اندر ٲسۍ ونان وایہِ ٹوٗر۔ بہٕ چھُس بۄن ؤسِتھ یہِ کتھ کران تۄہہِ سمجھاونہٕ خٲطرٕ۔ مینن بانہٕ اندر، گرس اندر 1 صاع، اتھ ییٚلہِ وزن کوٚر امام مالک رحمت اللہ علیہن پننہِ وقتہٕ مدینہ طیبس اندر، کیازِ بعضے مسلمان بزرگ دپان، ہتہٕ حض أکۍ مولوی صٲبن دوٚپ یہِ، بیٚیہِ مولوی صٲبن دوٚپ یہِ، ہتہٕ حض تۄہہِ چھو نہٕ پانہٕ ؤنۍ برابری، اَسہِ چھِ برابری انشاءاللہ قرآن سنتس پٮ۪ٹھ۔ یہِ کیٛاہ وجہ چھُ؟ بہٕ تارہو تۄہہِ بیٚیہِ اَکہِ لٹہِ فِکرِ۔ سٲنِس لۄکچارس اندر ٲسۍ نہٕ کِلوٗ آسان، 5 کِلوٗ گٔیاو نہٕ ترٛکھ کینٛہہ، بلکہِ ٲسۍ آسان، تتھ ٲسۍ ونان ترٛٲکِنۍ۔ اگر یہِ ترٛٲکِنۍ وٕچھاو أسۍ ڈٮ۪کسُم علاقس اندر، بیٛاکھ وٕچھاو ووٗنٛتۍ پور علاقس اندر، اتھ ٲس آسان اوٚڑ پاو، پاو فرق۔ بزرگن تری فوراً فکرِ، جوان تہِ کرن کوٗشش۔ اگر یہِ ترٛٲکِنۍ وٕچھاو أسۍ سوپورس اندر، بیٛاکھ وٕچھاو اسلام آبادس اندر، اتھ تہٕ ہۄتھ اوس بعضے آسان اوٚڑ کِلوٗ فرق۔ صاع اوس ہُتہِ، صاع اوس یِتہِ۔ اوے روٗد اتھ یہِ اختلاف۔ امام مالک ییٚلہِ ووت مدینہ طیبس اندر، أمۍ کوٚر اعلان، دوٚپنکھ، ہے، ییٚتہِ چھُنا کانٛہہ سُہ یُس مےٚ ونہِ ہے، سٲنِس گرس اندر حض چھُ مینن بانہٕ، لنٛگُن، مینن ٹوٗر، یہِ حض چھُ اوسمُت تمہِ وقتہٕ در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ شخصا گوٚو، دوٚپُن، مےٚ حض پنٕنۍ بٕڈِ ببن ووٚنمُت، تٔمِس چھُ پنٕنۍ مٲلۍ ووٚنمُت، ہے، یہِ ٹوٗر یا یہِ مینن بانہٕ چھُ سٲنِس گرس اندر، یہِ چھُ اوسمُت در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام مالکن اننوو، امہِ پتہٕ بوٚرُن اتھ منٛز کٕنٕک، بیٚیہِ کانٛہہ چیٖز، غذا، کھٮ۪ن چٮ۪نٕکۍ سامان، اتھ کوٚرُن وزن، سُے چھُ أزکہِ حسابہٕ سمان 2.5 کِلوٗ، 2.5 کِلوٗ۔ یُس تۄہہِ بعضے چھِ ونان، مولوی صٲبن دوٚپ ستَے پاو، تٔمِس گژھِ نہٕ مخالفت کرٕنۍ۔ تٔمِس چھُ ہُہ کنسپشن اوسمُت، یہِ مےٚ عرض کوٚر، ترٛٲکِنہِ ٲس فرق آسان اورٕ یورٕ، مگر امام مالک رحمت اللہ علیہن اننوو سُہ بانہٕ، سُہ مینن ٹوٗر، یُس اوسمُت چھُ در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ سمیٚیہِ أزکہِ حسابہٕ 2.5 کِلوٗ، بلکہِ اگر آسہِ کینٛہہ گرام علاوٕے تہٕ کانٛہہ اعتراض چھُنہٕ، یِہوٚے چھُ دیُن 2.5 کِلوٗ، یہِ گرِ آسو کھٮ۪وان۔ یُس پنجٲبۍ راشن کھٮ۪وو، سُہ دی سُے توٚمُل یا تمیُک قۭمتھ۔ یُس کٲشُر آسہِ کھٮ۪وان، سُہ دی سُے یا تمیُک قۭمتھ۔ یُس رلہٕ مِلہٕ آسہِ کھٮ۪وان، سُہ کڑِ تمِچ اوسط۔ بہٕ چھُس نہٕ کانٛہہ گُنجٲیِش تھاوان تۄہہِ اختلاف کرنٕچ، کٕہٕنۍ گُنجٲیِش۔ سُہ کڑِ تمیُک اوسط قۭمتھ، یہِ پننہِ خٲطرٕ پسند آسٮ۪س، تی دِیہِ۔ بعضے علماء کرام، یتھ منٛز سٲنۍ تہِ کینٛہہ دوس، دپان، ہے، نقد ہٮ۪کو نہٕ دِتھ۔ تمام علماء امت چھُ متفق، صدقے فطرُک ہٮ۪کو قۭمتھ تہِ دِتھ۔ مشہوٗر صحابی ابو سعید خدری رضی اللہ تعالیٰ عنہ روایت کران، دپان، كنا نخرج في عهد رسول الله صلی اللہ علیہ وسلم۔ أسۍ ٲسۍ کڑان در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم صاعا من طعام۔ تمہِ منٛزٕ 1 صاع یتہِ غذا اوس۔ یِمو دوستو پرُس اوس بیٛاکھ مسلہ بنومُت، ہے، اتھ تھٲیِو لیٚدٕر تہِ سۭتۍ، تیٖل تہِ سۭتۍ، مرژٕوانٛگُن تہِ سۭتۍ، تتھ چھنہٕ کانٛہہ دٔلیٖل۔ یہِ تُہۍ کھٮ۪وان ٲسِو، کانٛہہ چھُ ژوٚٹ کھٮ۪وان پہٲڑی علاقن اندر، چاہے مکاے ژوٚٹ یا کٕنکہٕ ژوٚٹ، سُہ دِیِن اوٹ۔ کانٛہہ چھُ توٚمُل کھٮ۪وان، سُہ دِیِن تمی منٛزٕ۔ یہِ ہسا ٲسۍ أسۍ دِوان در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اتہِ رٮ۪واج آسہِ، ییٚتہِ اَسہِ صدقے فطر دیُن چھُ، وكان طعامنا، اور سون ہسا اوس امہِ ساتہٕ کھیوٚن، یہِ ہسا ٲس وِشکہِ، وِشکہِ۔ نوجوانن ترِ نہٕ فکرِ، بزرگن ترِ فکرِ، وِشکہِ تہِ چھُ اکھ غذا۔ أسۍ ٲسۍ یِہوٚے کھٮ۪وان امہِ دۄہ، نتہٕ منقہ، مُنکہٕ تہِ ٲسۍ کھٮ۪وان بعضے۔ اگر کانٛہہ کھٮ۪وان آسہِ، تٔمِس چھُ تی دیُن، مگر ہُمِس کیٛازِ وَنو، یُس گرِ کھٮ۪وان بتہٕ، تٔمِس کیٛازِ وَنو، ژٕ دِ سا تیٚلہِ مُنکہٕ 2.5 کِلوٗ؟ یہِ چھُس دباو ترٛاوان مولوی صٲب، ہے نہ، میونُے چھُے صحیح، اَتھ واتہِ نہٕ 500، 600 رۄپیہِ، تہِ چھُنہٕ مولوی صٲب وَنان صحیح کینٛہہ۔ یہِ اَسہِ رٮ۪واج آسہِ پننٮ۪ن گرن اندر کھٮ۪نُک، تی دِمو، جنس دیُن بہتر، البتہ امیُک قۭمت دیُن اجازت دیُتمُت حضرت رسول کریمن صلی اللہ علیہ وسلم۔ اگرچہِ کینٛژو عٲلمو صاعس چھُ ووٚنمُت، کٕنکس ہٮ۪کو اوٚڑُے دِتھ، مگر تتھ سۭتۍ کوٚر نہٕ اُمتن اتفاق کینٛہہ۔ اکھ صاع گوٚو برابر 2.5 کِلوٗ، یہِ أسۍ گرِ آسو کھٮ۪وان، تی چھُ دیُن غریٖبن، مۄنڈن، مسکیٖنن، یِم امِکۍ محتاج آسن، تِمن چھُ یہِ دیُن۔ قۭمتھ دِنس اندر چھُنہٕ کانٛہہ حرج۔ فتاویٰ علماء حدیث، جلد نمبر 7، حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ، ییٚلہِ یہِ یمنُک گورنر اوس، یمنُک گورنر اوس، أمۍ روٚٹ تتہِ لُکن نِش کپُر، یعنی کھٮ۪ن چٮ۪ن کیو سامانو بجایہِ روٚٹُن کپُر۔ دوٚپہس، کیازِ؟ دوٚپنکھ، مےٚ باسے پننہِ مُلکی حالات وٕچھِتھ، ییٚتہِ چھُنہٕ لوٗکن پلو لاگنس سُمتھ کِہیٖنۍ، لہذا ہیٚکِو تُہۍ اتھ قۭمتس کپُر تہِ دِتھ۔ ییٚلہِ معاذ بن جبل ہیوٗ رضی اللہ تعالیٰ عنہ جلیل القدر صحابین توٚملہٕ بدل، کٕنکہٕ بدل، وِشکہِ بدل کپُر دیُت، أسۍ کیازِ دِمو نہٕ امہِ بدل قۭمتھ؟ یہِ چھُ جٲیز۔ مےٚ چھُ وضاحت کٔرمٕژ واریاہ لٹہِ۔ غریٖبس چھُ بچس فیٖس دیُن، سُہ گژھِ ہا ماسٹرس ہتھ حظ، أمِس چھُے توٚملس ترٛےٚ ترٛکھ، یہِ چھُ مےٚ صدقے فطر آمُت، یِہوٚے رَٹھ ژٕ فیٖسہٕ بدل۔ غریٖبس چھُ گاڑِ کھسُن، أمِس چھُ اسلام آباد واتُن، رۄپیہِ 40 دِنۍ کِراے۔ یہِ دَپہِ ہا کنڈکٹرس، بہٕ چھُس غریٖب، مےٚ چھُ صدقے فطر آمُت، لہذا رَٹھ ژٕ توٚملس 4 کِلوٗ۔ غریٖبس چھُ ڈاکٹرس نِش فیٖس بَرُن، دوا اَنُن، یہِ وَنہِ ہا میڈیکل وٲلِس، مےٚ چھُ صدقے فطرس منٛز جِنسٕے یوت آمُت، رۄپیہِ چھَم نہٕ آمژٕ، لہذا فیٖسہٕ بدل رَٹھ ژٕ توٚملہٕ ترٛکھ۔ یہِ چھَنہٕ عقل تہِ مانان کینٛہہ۔ گوٚو جٲیز چھُ، اگر اَمیُک قۭمتھ تہِ دِمو، اگرچہِ جِنس دیُن چھُ بہتر، اگرچہِ جِنسس اندر دیُن چھُ بہتر، قۭمتس اندر دیُن تہِ چھِ جوازیت فرماوان علماء کرام۔ اور امیُک وقت چھُ اصلی شوالُک ژٔنٛدٕر، شوالُک ژٔنٛدٕر وٕچھنہٕ پتہٕ۔ مگر یہِ تہِ چھُ وٕچھُن، اسلام آبادس اندر چھُ کانٛہہ صاحب، أمۍ وٕچھ ژٔنٛدٕر، امہِ پتہٕ چھُ أمِس سوزُن صدقے فطر، أمِس چھُ کۄکرناگ سوزُن، أمِس چھُ پہلگام رشتہٕ دارس سوزُن، أمِس چھُ کۄلگٲمۍ کِنۍ سوزُن۔ اوے فرموو صحابہ کبارو رضوان اللہ تعالیٰ علیہم اجمعین، كانوا يعطون قبل يوم أو يومين۔ ٲسۍ دِوان صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، ٲسۍ دِوان صدقے فطر دۄہ یا زٕ دۄہ برونٛٹھ۔ گوٚو شبِ قدرِ پتہٕ ہٮ۪کو صدقے فطر دِتھ، تاکہِ غریٖبن تام واتہِ یا مۄنڈن، مسکیٖنن، یتیٖمن تام واتہِ۔ یہِ ہٮ۪کو دِتھ أسۍ دۄہ یا زٕ دۄہ برونٛٹھ شبِ قدرِ پتہٕ۔ شبِ قدرِ پتہٕ عیٖز برونٛٹھ دۄہ یا زٕ دۄہ دِنس چھُنہٕ کانٛہہ اعتراض۔ یہِ أمۍ اوترٕ دیُت، راتھ دیُت، أمۍ کوٚر خٲرات، صدقے فطر ووٚتھُس نہٕ نکھٕ کینٛہہ۔ أمۍ کوٚر خٲرات، صدقے فطر ووٚتھُس نہٕ نکھٕ کینٛہہ۔ قال رسول اللہ صلی اللہ علیہ وسلم، ابو داؤدس اندر حدیث مبارک، فرماوان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، من أداها قبل الصلاة فهي زكاة مقبولة۔ ہر صورتس اندر چھُ یہِ دیُن عیٖد نمازِ برونٛٹھ، عیٖد نمازِ برونٛٹھ۔ ییٚمۍ یہِ عیٖد نمازِ برونٛٹھ دیُت، أمۍ سۭتۍ چھُ یہِ قبوٗل گوٚمُت صدقہٕ، أمۍ سۭتۍ چھُ قبوٗل گوٚمُت صدقہٕ۔ ومن أداها بعد الصلاة، ییٚمۍ یہِ عیٖد نمازِ پتہٕ دیُت، تٔمِس کیٛاہ چھُ؟ فهي صدقة من صدقات، خٲراتُک ثواب آس، مگر صدقے فطر روٗدُس بقایا، صدقے فطر روٗدُس بقایا۔ اتھ گژھِ کوٗشش کرٕنۍ عرفہٕ شامنس تام دِنس، بٲگراونس۔ ہا، یِم ٹرسٹ، یِم جمع چھِ کران، یا یِم مٲلی ادارٕ یہِ جمع چھِ کران، تِم رٹن، تِم ہیٚکن پتہٕ تہِ بٲگرٲیِتھ۔ افضل چھُ تِمن تہِ صدقے فطرٕچ ہن گۄڈے کرٕنۍ کوٗشش بٲگراونس، گۄڈے کرٕنۍ کوٗشش۔ اگر تِمن نِش تمیُک موٗجوٗد روزِ، ضایع تہِ ما کرن۔ منگن وول آو نہٕ کانٛہہ، نظرِ گوٚو نہٕ کانٛہہ، ووت نہٕ کُنہِ جایہِ، ضایع کرن نہٕ۔ تِم تھاون پننِس خزانس اندر یہِ موٗجوٗد، تاکہِ ضروٗرت وقتہٕ واتناون تِمن لوٗکن تام یِم امِکۍ حقدار کٔرمٕتۍ آسن حضرت رسول کریمن صلی اللہ علیہ۔ اور اتھ تہِ چھُ صدقۃ الفطرس تہِ چھُ زکاتٕکۍ پٲٹھۍ للغرباء والمساکین۔ اکھ گٔے تِم غریٖب یِم حقدار چھِ تہٕ منٛگنہِ تہِ آیہِ، حقدار تہِ چھِ، منٛگنہِ تہِ آیہِ۔ بیٛاکھ گٔے تِم، للفقراء والمساکین کوٚر قرآن مجیدن لفظ استعمال سورہ توبہس اندر، للفقراء والمساکین، فقیٖر منٛگن وول آو منٛگنہِ، محتاج تہِ چھُ، والمساکین، بیٚیہِ تِم مسکیٖن یُس محتاج چھُ، ضروٗرت مند چھُ، مگر منٛگنہِ آو نہٕ، منٛگِتھ ہیوٚکُن نہٕ، چاہے سُہ ہمساین اندر چھُے، رشتہٕ دارن اندر چھُے۔ وۄنۍ چھُ مسلہٕ نیران، ہتہٕ حض، مےٚ حض چھُ ہمساے، یہِ چھُ محتاج، مگر خبر رٹیا؟ اگر ژےٚ کلیر چھُ، یہِ چھُ امیُک محتاج تیوٗت زِ یہِ رٹہِ صدقے فطرس لایق، وننٕچ چھنہٕ ضروٗرت۔ اگر ژےٚ شک چھُے، مےٚ ما چھِ غلط فہمی، شاید چھُنہٕ یہِ اتھ رٹنس لایق یا چھا رٹنس لایق، تیٚلہِ کرُس کلیر۔ زکاتس تہِ چھُ یی، صدقس تہِ چھُ یی، تیٚلہِ کرُس کلیر۔ ہے، یہِ چھُ صدقے فطرُک، یہِ ہیٚککھا ژٕ استعمال کٔرِتھ کِنہٕ بہٕ دِمہٕ بیٚیِس کٲنٛسہِ؟ صحابہ کبارن اندر اوس یوٗت امیُک جذبہٕ صدقاتُک، خیراتُک۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ أنۍ اکہِ دۄہ کلہیٖر مٔلۍ گرِ کھٮ۪نہٕ خٲطرٕ۔ حقوق معاملات چھِ کِتابہِ ہُنٛد ناو۔ مولانا عبدالرؤف جھنڈا نگری رحمۃ اللہ علیہن چھِ لیٚچھمٕژ، مےٚ چھِ موجوٗد گرِ۔ اتھ اندر چھِ اکہِ کِتابہِ ہٕنٛدِ حوالہٕ، شاید مسند ابی ابن دنیہ کہِ حوالہٕ۔ کلہیٖر أنِن، کلہیٖر أنِن۔ رسول اللہ صلی اللہ علیہ وسلم پیٚیہِ نظر وتہِ پٮ۪ٹھ۔ فرمٲیس، رس کٔرۍزِ زیادَے پہن، ہمساین تہِ سوٗزِ۔ رس کٔرۍزِ زیادَے پہن، ہمساین تہِ سوٗزِ۔ رٮ۪وایتن اندر آمُت، گرٕ ییٚلہِ یہِ ووت، گرٕ واجنہِ دوٚپُس، چھُنا صلاح، چھُنا صلاح، از کھٮ۪مو نہٕ أسی کینٛہہ، یِم ہمساے چھِ سانہِ کھۄتہٕ محتاج، یِمنٕے دی ہن یہِ کلہیٖر۔ گرٕ واجنہِ تہِ کیٛاہ چھِ ٲسمٕژ؟ آسہِ ہے نا عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ عبداللہ بن عمرن کوٚرُس اتفاق، ادٕ کیٛاہ، وَلہٕ تی کرو۔ یہِ گوٚو ہٮ۪تھ ہمساین۔ ہمسایو ییٚلہِ بوٗز، دوٚپُس، بیٹا، شُکریہ، مگر اَسہِ کھیٚیہِ اوترَے کلہیٖر۔ اَسہِ چھُ باسان، یِم ہمساے چھِ سانہِ کھۄتہٕ زیادٕ محتاج۔ فلٲنۍ ہمساے چھُ سانہِ کھۄتہٕ زیادٕ محتاج۔ عبداللہ بن عمر گوٚو تِمن ہٮ۪تھ۔ تِمو ووٚنُس جواب، گوٚبریا، شُکریہ، اَسہِ سا چھُ باسان، اَسہِ تہِ ٲس اَمِچ ضروٗرت، اَسہِ تہِ گوٚو واریاہ کال کھٮ۪نسٕے، مگر یہِ ترٛیٚیِم ہمساے چھُ سانہِ کھۄتہٕ محتاج۔ تاریٖخ چھِ لیکھان، تاریٖخ چھِ لیکھان، یہِ کلہیٖر پھیٖر ستن گرن مدیٖنہٕ کٮ۪ن۔ ستوَے ووٚن، فلٲنۍ ہمساے سانہِ کھۄتہٕ محتاج۔ ییٚمِس شخصس اَتھِ یہِ کلہیٖر سٔتمِس گرس وٲژ، اَمہِ ساتہٕ اوس نہٕ عبداللہ بن عمر پانہٕ کینٛہہ۔ ییٚمِس اَتھِ یہِ سوٗزُن جوانس اَتھِ، سٔتِم گرن دوٚپُس، گوٚبریا، اننس مُبارک، شُکریہ، رۄب دِیِنی رُت جزا، مگر اَسہِ کیٛاہ سا باسان، اَمیُک محتاج چھُ عبداللہ بن عمر۔ ماشاء اللہ، کیٛاہ چھُ اوسمُت ایثارُک تہٕ انفاقُک جذبہٕ صحابہ کبارن اندر۔ ییٚتہِ چھِ صدقے فطرس تہِ زاگان، ہتہٕ حض درسگاہس چھُنہٕ ماسٹرس تنخواہ، یہِ صدقے فطر تہِ دِمہٕ ہاو أتھۍ۔ ہاں؟ بڑٮ۪ن بڑٮ۪ن سکوٗلن اندر دِمو 50,000 رۄپیہِ ایڈمِشن فیٖس، رٮ۪تس دِمو 10,000 رۄپیہِ فیٖس، مگر ییٚلہِ قرآن مجیٖد چھُ پرناوُن، یہِ پرناوو صدقے فطرس پٮ۪ٹھ۔ میانہِ عرض کرنُک مقصد، عرش والا، فرش زمین عرش برین چون۔ عرش والیا، پتہ کیٛاہ چھُ آیندٕ ژوٗرمِس جمعہس تام کُس آسہِ۔ رۄبا، امہِ برونٛٹھٕے کٔرۍ زِ اَسہِ مغفرت۔ اَسہِ تھٲیزِ بخیر و عافیت سون اہل و عیال، یار دوست، بُزرگ، ہمساے، رشتہٕ دار۔ عرش والا، فرش عرش زمین، عرش برین چون، برج زحل چون، دُرِ صدف، دُرِ ثمین چون، برج زحل چون، دُرِ صدف، دُرِ ثمین چون۔ زیوٗٹھ واقعہ ووٚنمُت یہِ۔ مولانا مبارکی رحمت اللہ علیہن روزٕ تھایہِ، مگر کر؟ ییٚلہِ صحت دیُت رب العالمین۔ زکوٰۃ دیُت، مگر کر؟ ییٚلہِ یہِ سوٗز رب العالمین۔ تلاوت کوٚر، مگر کر؟ ییٚلہِ یہِ یوٚژھ رب العالمین۔ تراویح پٔر، نفل پٔرۍ، نماز پٔر، ییٚلہِ صحت دیُت، ییٚلہِ یہِ یوٚژھ رب العالمینن۔ اوے دپان مولوی مبارکی، دپان کیٛاہ چھُم مےٚ پنُن، تی بہٕ انہٕ ہا یہِ تحفہٕ بدرگاہ۔ ییٚلہِ تھٮ۪کان ٲسِو، مےٚ پٔر تراویح، مےٚ پٔر نماز، مےٚ دیُت یوٗت زکوٰۃ، مےٚ دیُت یوٗت صدقہٕ، مےٚ دیُت مسجدِ، مےٚ دیُت فلٲنۍ بٮ۪مارس، یہِ کر دیُتُتھ؟ ییٚلہِ یہِ یوٚژھ رب العالمین۔ کیٛاہ چھُم مےٚ پنُن، تی بہٕ انہٕ ہا یہِ تحفہٕ بدرگاہ۔ کعبہ و حرم چون، سجدٕ گاہے خاکِ جبین چون۔ کعبہ و حرم چون، سجدٕ گاہے خاکِ جبین چون۔ سورُے رب العالمین۔ سون چھُ ثوابا نیران مٔنٛزۍ۔ دیُتے مسجدن، قبول کٔرِن رب العالمین، دیُتے دارالعلومس، دیُتے یتیٖم ٹرسٹ والٮ۪ن نٮ۪برٕ کنہِ پرٛاران، تِہُنٛد تھٲیزیو خیال، دیُتے بیٚین ٹرسٹن، غریٖبن، مۄنٛڈن، مسکیٖنن، محتاجن تام، مگر کر؟ ییٚلہِ یہِ یوٚژھ رب العالمین۔ کوتاہ گہرٕ کلام چھُ ووٚنمُت مبارکی صٲبن۔ دپان کیٛاہ چھُم مےٚ پنُن، تی بہٕ انہٕ ہا یہِ تحفہٕ بدرگاہ۔ دپہوس ربا نماز پٔرٕے، اسہِ تھٲوٕے مِنت، وۄنۍ دِم فلٲنۍ چیٖز۔ یہِ پٔر تیٚلہِ ییٚلہِ تٔمۍ صحت تھوٚو، ییٚلہِ تٔمۍ یوٚژھ مٔشیٖدِ گژھُن، ییٚلہِ تٔمۍ یوٚژھ وضوٗ کرُن۔ کۭتیٛاہ بٮ۪مار چھِنہ تِم تہِ، دپان ہتہٕ حظ نماز پرہاو، مگر وضوٗ کرنُک نہٕ اجازت دیُتمُت ڈاکٹرن، تیمم حظ کرہاو۔ مےٚ اوس کُستام صاحب ٲدۍ مسلہٕ پرٛژھان، ہتہٕ حظ ٹوٹل چھُ ڈاکٹر انکار کران بٮ۪مارس، نہ سا قطعاً گرم یا سرد آب ہیٚککھ نہٕ لٲگِتھٕے، ہیٚککھ نہٕ استعمال کٔرِتھ۔ مےٚ دوٚپُس أمِس گوٚو خام لبہِ پٮ۪ٹھ، یتھ گرد آسہِ، یا خام سیرِ پٮ۪ٹھ، اکہِ لٹہِ بسم اللہ۔ تُہۍ تہِ ہیٚچھِو، اگر کٲنٛسہِ ہیٚچھنَے آسہِ، تیممُک طریٖقہٕ۔ بسم اللہ۔ ییٚمہِ ساتہٕ أسۍ وضوٗ چھِ کران، اَمہِ ساتہٕ تہِ بسم اللہ۔ بلکہِ چھُ احادیث سمجھاوان، علماء سمجھاوان، بسم اللہ الرحمن الرحیم تہِ نہٕ کینٛہہ۔ اَمہِ ساتہٕ فرمومُت رسول رحمتن صلی اللہ علیہ وسلم، بسم اللہ۔ یِتھے پٲٹھۍ تیمم کرنہٕ وِزِ، بسم اللہ۔ اَمہِ پتہٕ ییٚتٮ۪ن ڈیکس موے پھٹان چھُ، اَمہِ پٮ۪ٹھٕ ہۄنٛگنہِ تام دۄنوٕنی اَتھن، ژٕ گوکھ تیُتھُے پاک یُتھ غسل کرنہٕ سۭتۍ گژھِ۔ کوتاہ آسان یہِ دیٖن۔ بیٚیہِ ضرباً واحد، اکی لٹہِ۔ تیمم چھُ ضرباً واحد، اکی لٹہِ۔ بعضے مسلمان دوس غلط فہمی ہٕنٛدۍ شکار۔ تِم کران، کوٚرُکھ گۄڈٕ یی، پتہٕ کران بیٚیہِ یی، چھلکھ نرِ اَمہِ سۭتۍ، پتہٕ کران بیٚیہِ یی، کران مسح، پتہٕ کران بیٚیہِ یی، چھلان کھور۔ یہِ چھُ سنتس خلاف۔ یہِ ہیٚچھنٲے حضرت رسول رحمت صلی اللہ علیہ وسلمن۔ نماز پٔرِتھ تیٚلہِ، ییٚلہِ ژےٚ اَمیُک توفیٖق دیُتُے رب العالمیٖنن۔ گٔژھ فرصت آسٕنۍ یتھ شہرس۔ اوے ووٚن مولوی صٲبن، دوٚپُن، مےٚ کیٛاہ چھُ پنُن، تی بہٕ انہٕ ہا یہِ تحفہٕ بدرگاہ۔ عمرہس گوس، حجس گوس، مگر کعبہ و حرم سجدٕ گاہے خاکِ جبین چون۔ کعبہ و حرم سجدٕ گاہے خاکِ جبین چون۔ خاطی مبارک زار ونان سویہِ تبارک، تبارک و تعالیٰ۔ خاکی مبارک زار ونان سویہِ تبارک۔ تلقین کوٚرُم وقتِ پیشن نامِ متین چون۔ تلقین کوٚرُم وقتِ پیشن نامِ متین چون۔ بہٕ اوسُس صدقے فطرس متعلق عرض کران، امیُک تھٲیزیو خاص خیال، یہِ واتنٲیزیو تِمن تام یِم امِکۍ حقدار آسن۔ اور کوٗشِش کرٕنۍ وٕچھُن حقدار کُس چھُ۔ قرضہٕ کِس دباوس تل آمُت کانٛہہ انسان آسہِ زکاتُک حقدار، مگر صدقے فطرس چھُ طعمۃ للمساکین۔ تِمن دارالعلومن لگہِ، ییٚتہِ مسکیٖن، یتیٖم، غریٖب بچن آسہِ غذا آسان۔ از اوٚن ہمشیرن أکۍ مےٚ کم از کم 30,000 رۄپیہِ، 30,000 رۄپیہِ دارالعلوم خٲطرٕ، چین پینڈلم اکھ، بیٚیہِ اکہِ بچی سوٗزمُت، واریاہ سوزن۔ بہٕ چھُس بڑٕ مشکوٗر ممنوٗن تِمن سارنٕے ہُنٛد، یِم ناوس میٲنِس قدر کرن، مگر برائے رضائے حضرت اللہ۔ میانہِ خٲطرٕ گژھن نہٕ دِنۍ، میٲنِس لحاظس گژھن نہٕ دِنۍ، تِم گژھن دِنۍ برائے رضائے حضرت اللہ۔ اور بہٕ چھُس وۄژھِ وٲنجہِ آسان تِہنٛدِ خٲطرٕ دعا کران، گرس اندر ٲسِتھ، تلاوت وِزِ تہِ، نمازن اندر تہِ۔ رۄبا، یِم چٲنِس دیٖنس چھِ مدد کران، تِمن کر یٲری یتھ دُنیاہس اندر، تِمن کر یٲری یتھ دُنیاہس اندر تہِ، آخرتس اندر تہِ۔ بہٕ اوسُس عرض کران، شہر رمضان الذی انزل فیہ القرآن۔